اِنشاءاللہ، اِنشاءاللہ، اگر رۄب سُنٛد مشورٕ اوس، بہٕ آسہٕ فٔسٹَس پٮ۪ٹھ۔ نیر گژھٕ وَن تَس تہِ۔ دَپُس کر تیٲری۔ کیٛاہ ژٕ گٔے دم؟ مےٚ کون وٕچھ، مےٚ کون، ژےٚ چھِنہٕ پتہ۔ کتھ کر، دم گیا دم۔ وار بوز ٲخری کتھ۔ اگر مےٚ بوٗزٕے 20 تہٕ 19، دٮ۪ماغہٕ منٛز کٔڑۍ زِ یہِ کیوٚم یُس ژےٚ دٮ۪ماغس منٛز کیوٚم چھُے۔ لوفر، آز تہِ چھُ ژےٚ کرُن پانیار کِس رِشتس منٛز، پگاہ تہِ چھُے کرُن۔ ہتا ٹاٹھیا، ژٕ اوسُکھ وَنان اوٚتام، دم کیٛازِ گوٚوُے؟ ہتا ٹاٹھیا، گژھٮ۪م نا دم؟ ہتہٕ کیٛاہ گژھِ ہا؟ ژےٚ وَنے تِمَے کَتھٕ، تِم نہ آسنہٕ کَتھٕ۔ تِم اوسُکھ ژٕ مےٚ تیٖر لایان ٹاٹھیا۔ ہتا کیٛاہ وَنَے؟ بہٕ نہ ہٮ۪کہٕ نہٕ فلکَس ورٲے زِندٕ روٗزِتھ۔ پانہ پَکھ سا، وۄنۍ کیٛاہ نیری وَننہٕ منٛز؟ چھُنہ صلاح، بہٕ یِمَے گۄڈٕ حالَس ہوٹلہِ پٮ۪ٹھ۔ پَتہٕ اَژو ژیٖرۍ گَرٕ۔ پَکھ سا پانہ۔ وٕچھ کیٛاہ چھُ گوٚمُت یِمن رازماہن۔ بٲرِش تہِ ٲس پٮ۪وان، یِم ٲسۍ نَوان تہٕ پھۄلان۔ ہاے میانہِ خۄدایا، أسۍ چھِی گۄناہ گار، مگر ژٕے چھُکھ رحم کرن وول۔ وۄنۍ ترٛاو تہٕ میانہِ خۄدایا رحمتے باران۔ یِم مرژٕوانٛگن کُلۍ تہِ گژھِ ہَنس ٹھیٖک۔ پنٕنۍ کِنۍ چھِس دِوان آب، کرِ کوٗتاہ بِچور یہِ لالہٕ تہِ۔ فلک کوٗری۔ آ لالا۔ اے، کتہِ چھکھ تَلہ یوٗرۍ؟ تہٕ بس ہے لالا، یتھ آب دِوان۔ وٕچھان چھُکھ نا یِمن رازما کُلٮ۪ن کیٛاہ گوٚمُت؟ ہتا کیٛاہ گژھِ اتھ آبہٕ سۭتۍ؟ اے، یہِ آے زولُن سورُے یِہُس۔ وَلہٕ وۄنۍ کیٛاہ کرو، کرہوس نا اورُک یورُک۔ تَلہ ژٕ یوٗرۍ۔ ٹھٔہر لالا، وَن لالا کیٛاہ اوسُکھ وَنان؟ فلک کوٗری، ترٛاو یہِ پَیہِ پٔتی۔ ژےٚ چھے نا پانس پَے؟ اہنہِ، یہِ مِٹھٲے چھےٚ نا نِنۍ۔ یہِ وَن تہٕ یہِ کَتہِ اَنو؟ تہٕ پَتہٕ کَر اَنو؟ تہٕ اَنو کَتہِ؟ تب نا لالا، یِمو اُرمی نے ٲس اوترٕ مِٹھٲے أنمٕژ۔ یِمو ٲس واریاہ اَصٕل مِٹھٲے أنمٕژ۔ بہٕ ہا گژھٕ أمِس اُرمی نِش، بہٕ ہا وَنہٕ أمِس، یہِ مِٹھٲے کَتہِ چھے ژےٚ أنمٕژ؟ بہٕ ہا اَنہٕ تیٚلہِ اَپٲری۔ تیٚلہِ ترٛاو ژٕ یہِ پَیہِ پٔتی تہٕ ژٕ گژھ توٗرۍ، ژٕ دِ گۄڈٕ نظر۔ اَہَن لالا، ییٚکیٛاہ بہٕ تہِ گژھٕ، بہٕ چھَلہٕ اَتھٕ، بیٚیہِ چھَلہٕ۔ تہٕ یہِ اورٕ تہٕ وَلہٕ، بہٕ رَٹہٕ یہِ پانَے پایِپ دۄن۔ اَدٕ لالا، ییٚکیٛاہ بہٕ تہِ چھَلہٕ اَتھٕ۔ نیر، نیر۔ وٕچھ تہٕ، أمِس لالَس کۭژاہ فِکِر چھِ بِچٲرِس مِٹھایہِ ہِنٛز۔ مِٹھایہِ ہُنٛد سَنٛز تہِ چھُ کَرُن۔ بہتر چھُ اُرمی پرٛژھُن تہٕ پانَے گژھُن۔ مےٚ کیٛاہ لَگہِ وۄنۍ مِٹھٲے اَننَس؟ بہٕ تہِ لاگہٕ، وۄنۍ کَتہِ چھُس لاگہٕ پَلو؟ باسان وۄنۍ نیرٕ بہٕ یِمنٕے منٛز۔ مےٚ باسان، بہٕ کَرٕ أمِس عرفانَس تہِ فون۔ أمِس تہِ سَمکھَے بہٕ اَپٲری۔ وۄنۍ کَتہِ گژھٕ زٕ پھیرٕ کَرٕ؟ مگر یَپٲرۍ چھُ بِچور یہِ لالہٕ کَران مِٹھایہِ ہُنٛد سَنٛز۔ ہتا لالہٕ، کیٛاہ وَنَے ژےٚ بہٕ؟ بِچٲرِس أمِس عرفانَس کوٗت گاٹہٕ آو۔ زیادٕ کرٛاے چھَم أنٛدٕرۍ کِنۍ۔ وۄنۍ اگر بہٕ عرفانَس وَنہٕ یہِ فونَس پٮ۪ٹھ، ییٚلہِ نہٕ أمِس وٕنکٮ۪ن میٛٲنۍ اَتھٕ یِن بکار، پَتہٕ کَتہِ یِنَس؟ ہیلو، السلام علیکم۔ آ، ٹھیٖک۔ ژٕ چھُکھا ٹھیٖک؟ ژٕ کیٛازِ مایوٗس ہیوٗ؟ نا، وَنہٕ۔ نا، مےٚ سَمکھ ضروٗر۔ ژےٚ چھُے میٛانہِ موٗجوٗب ٹایم کَڑُن، مےٚ چھے نہٕ پَے۔ پَکھ جلدی، وَل جلدی، بہٕ چھَسے پیٛاران، وَل۔ فلکس تہِ مہ کر محسوٗس، مہ کرُن فلک ناراض۔ بہٕ وٕچھے کیٛاہ آسہِ أمِس وَنُن پانہٕ، پَکھ سا۔ پانہ کڑ اَپٲری پٔرسَس منٛز یِم چیٖز۔ خبر تِم چھا مےٚ بۄنہٕ کِنہٕ ییٚتہِ؟ بۄنہٕ آسہِ یِم، بہٕ بَرَے تِم پٔرسَس منٛز اَپٲری۔ ییٚلہِ نہٕ اِنسان اِنسانَس یی بکار، پَتہٕ کَر یِیَس؟ سۄن بَنہِ بیٚیہِ تہِ، مگر یہِ اِنسان کَتہِ بَنہِ؟ بیٚیہِ چھُ بِچٲرِس تٔمِس اَتھ ہوٹلَس گاٹہٕ تہِ آمُت۔ مانہِ نہٕ سُہ گۄڈٕ زٕ کَتھٕ، مگر دیُن تہِ چھُ۔ وٕنکٮ۪ن یَس بِچٲرِس ضوٚرَتھ لَگٮ۪س۔ حلقس کیٛاہ پیٚیہِ ییٖژ بامبر؟ وۄنۍ گژھِ خٲرٕے آسُن۔ پٮ۪ٹھٕ دوٚپنم جلدی ییٖزِ۔ سۄ تہِ آسہِ بِچٲر پرٛاران۔ کھَس جلدی۔ ژےٚ مےٚ اَکہِ زمانہٕ فون کوٚرُے۔ ژٕ کیٛازِ آوُکھ یوٗتاہ لیٹ؟ تھوڑا کامہِ رژھا۔ ژٕ ٹھیٖک؟ آ۔ بابا صٲب۔ خیریت اوسا؟ آ، بہٕ گرٕ کامہِ سۭتۍ پیاران۔ مےٚ گژھِ پَتہٕ، بہٕ چھُس وٕنہِ جلدی۔ کیٛاہ وَنَے بہٕ ژےٚ، مےٚ پیٚیہِ تھوڑا بہت ایمرجنسی گۄڈٕ چھُ۔ کَم گرٕ چھُ؟ باقٕے چھِو سٲری ٹھیٖک؟ آ، سٲری ٹھیٖک۔ وَنہِ فلک، خیریتٕے اوسا؟ ژےٚ تُلُتھ یوٗتاہ شور؟ عرفانہ، مےٚ سَمکھ، ایمرجنسی چھےٚ۔ تہٕ اہن عرفان، خیریتٕے اوس۔ عرفان، وٕچھ عرفان۔ فلک، یہِ کیٛاہ؟ ہتا عرفان، یہِ ہا اوس مےٚ تٔمۍ ماجہِ جنت گارِ تھوٚمُت أنِتھ۔ مےٚ ہا دوٚپ، ژےٚ چھے وٕنہِ سختی وٕنکٮ۪ن واریاہ۔ اَمے موٗجوٗب اَنیٛاو مےٚ یہِ۔ مےٚ دوٚپ، یِم کٕنکھ، یِمن یی کینٛہہ پونٛسہٕ۔ ژٕ وَنتہٕ مےٚ بیٚیہِ، ژےٚ کیٛازِ چھُے اوٚش وَسان؟ فلک، اوٚش ہا چھُم اَمہِ موٗجوٗب وَسان۔ سونٛچان ہے چھُس، کوتاہ محبت چھَکھ ژٕ مےٚ سۭتۍ کران۔ ژےٚ نَے چھُے نہٕ برداش گژھان میون اکھ رَژھ تہِ کانٛہہ سختی۔ اَمے موٗجوٗب حظ چھُس وَدان۔ مگر فلک، بہٕ نَے چھُس نہٕ تیوٗت بے غٲرت چانہِ خوشی ہِنٛدِ موٗجوٗب۔ یۄس ژےٚ خوشی چھےٚ، سۄ کرا بہٕ پننٮ۪ن غمن منٛز قۄربان؟ نا فلک، یہ ہو ہی نہیں سکتا۔ فلک، مےٚ چھُ ژےٚ سۭتۍ محبت کوٚرمُت، مےٚ نَے چھُنہٕ ژےٚ سۭتۍ کانٛہہ سودا کوٚرمُت۔ فلک، تٔمۍ ٲسۍ یِم چیٖز چانہِ خانٛدرٕ خٲطرٕ تھٲومٕتۍ۔ سۄ ٲس تٔمۍ سٕنٛز خوشی۔ ادٕ بہٕ کٕنہٕ یِمے چیٖز فلک؟ یہ ہو ہی نہیں سکتا فلک۔ مےٚ نَے گژھِ نہٕ برداش۔ فلکٕنۍ خوشی منٛز کٕنہٕ بہٕ کانٛہہ چیٖز۔ فلک، تیٚلے گژھٕ بہٕ مَرُن فلک، تیٚلے گژھٕ بہٕ مَرُن، ییٚلہِ سُہ وقت واتہِ فلک۔ کر صبر، مےٚ نَے چھُنہٕ برداش گژھان۔ فلک، بہٕ چھُس خۄدایَس کُن شُکُر کران۔ تِتہِ چھا مےٚ مِلیٛا ژےٚ ہیوٗ ہمسفر فلک؟ بہٕ چھُس واریاہ خۄش قسمت۔ کر ژھۄپہٕ، مےٚ نَے چھُنہٕ برداش گژھان وَنُن۔ ہر ہمیشہ آیَکھ مےٚ ژٕ بکار، مگر میانہِ دٔسۍ نَے وٕچھِتھ نہٕ ژےٚ کٕہٕنۍ خوشی فلک۔ میانہِ دٔسۍ نَے وٕچھِتھ نہٕ ژےٚ کٕہٕنۍ خوشی۔ کر ژھۄپہٕ، عرفان، کر ژھۄپہٕ، مےٚ نَے چھُنہٕ برداش گژھان۔ ہتا عرفان، تٔمۍ ٲسۍ یِم میانہِ خانٛدرٕ خٲطرٕ أنۍ مٕتۍ۔ مےٚ نہ لگن نہٕ یِم کُنے۔ چانہِ خوشی کھۄتہٕ بڑٕ کرنس چھُنہٕ مےٚ یِم سۄن وۄن میٹر کران کینٛہہ۔ وۄتھ نیوٗ رٹہٕ کٕنہٕ یِم۔ فلک، مہ کر یِم چٲنۍ کتھ۔ بہٕ چھُس سونٛچان، کِتھ کٔنۍ آیَکھ ژٕ وٕنکیٚس دوان تہٕ دوران یہِ سۄن ہٮ۪تھ؟ عرفانس چھےٚ سختی وٕنکیٚس رۄپین 10 ہٕنٛز۔ مگر فلک، سونٛچان ہا چھُس، اتھ رِشتس اگر صُبحن ہیوٚر بۄن اوس کینٛہہ فلک۔ تہٕ عرفان، بہٕ چھُس چٲنۍ کتھ چھُ کران۔ بہٕ چھُس سونٛچان۔ اللہ تعالیٰ بچٲوِنۍ تَمہِ نِش۔ کیٛاہ گوٚوُے ژےٚ؟ کر ژھۄپہٕ، ما وَن۔ بہٕ چھُس سونٛچان فلک، کَمہِ بٕتھِ بہٕ ژےٚ برٛونٛہہ کُن فلک۔ کر ژھۄپہٕ عرفان، کر ژھۄپہٕ، مےٚ چھُنہٕ برداش گژھان۔ مےٚ درٛاے سٲری بے وفا۔ کر ژھۄپہٕ۔ مگر وفادارے درٛایَکھ ژٕے یٲژ فلک۔ کر ژھۄپہٕ عرفان۔ مےٚ تہِ چھُکھ ودناوان، کر وۄنۍ ژھۄپہٕ۔ ٹھیٖک چھا بیٖربل؟ ژٕ ہا چھَکھ مےٚ فلک پننہِ زندگی ہُنٛد اکھ حصہٕ بنوومُت۔ یہِ چھُس کھوژان فلک۔ سونٛچان چھُس، ہر ہمیشہ وٕچھِتھ ژےٚ میانہِ دِل سختی۔ کر ژھۄپہٕ، مےٚ نہ چھَنہٕ سختی، کر ژھۄپہٕ۔ مگر فلک، فلک، مےٚ نہ ہیوٚک نہٕ ژےٚ روٚس چانہِ خٲطرٕ کِہیٖنۍ کٔرِتھ فلک، بہٕ کوٗتاہ بے غٲرت چھُس فلک۔ کر ژھۄپہٕ۔ سونٛچان چھُس، ژٕ کۭتیاہ لٹہِ آیَکھ مےٚ بکار، مگر کر ژھۄپہٕ۔ فلک، عرفان کچھ نہیں کر سکا آپ کے لیے۔ میانہِ خٲطرٕ واریاہ۔ وۄنۍ دِ مےٚ تہِ موقعہٕ کرنہٕ خٲطرٕ۔ کر ژھۄپہٕ۔ کم بٔڑۍ بٔڑۍ خواب اوسُس بہٕ وٕچھان فلک۔ کر ژھۄپہٕ۔ مگر سونٛچان چھُس فلک، یِمن خوابن کیٛاہ گوٚو فلک؟ فلک، یِمن خوابن کیٛاہ گوٚو؟ کر ژھۄپہٕ، کمن خوابن؟ کر ژھۄپہٕ۔ کر ژھۄپہٕ عرفان، مےٚ کوٚر نہٕ وۄنۍ کلس دود بادام۔ کر ژھۄپہٕ۔ وٕچھ، اَسہِ ہا چھِ خوشی۔ اَسہِ نہ چھُنہٕ خوشی منٛز غم تُلُن۔ کیٛاہ گوٚوُے ژےٚ؟ فلک۔ کر ژھۄپہٕ، کر ژھۄپہٕ۔ وۄنۍ چھُ سورُے سہل۔ مےٚ کوٚر کلس تھوڑا دود۔ وۄنۍ لیٹ ہاے گوٚو۔ لال تہِ گژھِ گرِ پریشان۔ بیٚیہِ تھاوِ میٲنۍ کتھ اکھ یاد، اگر فلک کُنہِ ساتہٕ یِم چیٖز مےٚ برونٛہہ کنہِ یِنَتھ نا، عرفان ہے مری پنُن پان تمے ساتہٕ فلک۔ آ، کر ژھۄپہٕ۔ تھاو یِم بنٛد۔ یِم ماجہِ ہُنٛد امانت نہ ٲسۍ زِ نٮ۪بر کڑان فلک۔ تٔمۍ سٕنٛدِس امانتس مہ کر خیانت۔ وۄتھ، لیٹ ہے گوٚو۔ کوٗر تہِ چھَنہٕ نٔنۍ کُنے، یہِ گٔیے أمِس اُرمہِ نِش، خبر اورٕ کیٛازِ آیہِ نہٕ۔ مےٚ تہِ مۄکلٲو کٲم، آب تہِ مۄکلو مےٚ وارِ دِتھ، یہِ چھَنہٕ وُنہِ نٔنی کُنہِ۔ خبر کتہِ بیٖٹھ۔ خٲر بہتر چھُ تَمِکۍ دامہ چیوٚن۔ بہٕ چَمے حالس تَمِکۍ دامہ، یوٚت کال سۄ تہِ یی اورٕ۔ اے، وۄنۍ ژٕ پانہٕ بہتر چھُ تَمِکۍ دامہ چیوٚن۔ کانٛگٕر تھایے مےٚ یوکُن۔ اکھ چیٖز چھُ توتہِ خۄدایَن یٲری کٔرمٕژ أمِس میانہِ کورِ چھُ واریاہ صِفت۔ توتہِ چھِ مےٚ کانٛگرِ تھاوان ژٕنہِ بۄکھ وُنہِ بۄکھ۔ گرمن تہِ اوٚن سٮ۪ٹھاہ توس۔ ژٕ پانہٕ چھِ سۄ تموکھ۔ ہاے خۄدایا، وٕچھ أمِس عرفانہِ پریشٲنی سۭتۍ روٗد نہٕ مےٚ پٔرٕس تہِ یاد۔ سُہ تہِ پیوٚو گاڑِ منٛزٕے۔ گرمہٕ ژٔنٛڈ چھےٚ۔ لالن تہِ چھُ مۄکلومُت آب دِتھ پٮ۪ٹھ گرمہٕ کرٛایہِ منٛز بِچورٕ۔ اُف، گرم۔ لالا۔ وَن سا۔ مےٚ باسان، گۄڈٕ چھُکھ ژٕ سُہ پٮ۪ٹھ اوسمُت وارِ منٛزٕے۔ چاے چیٚیَتھا کِنہٕ کِہیٖنۍ نہٕ؟ اَہنہِ کوٗری ووٚن مےٚ زُو، مےٚ ہا چیوٚو چایہِ دام تہِ۔ اَکھتُے مۄکلووُم آب تہِ دِتھ۔ تہٕ وۄنۍ بَجیٚم اَتہِ پَلو، مےٚ ہا بدلٲے پَلو تہِ وۄنۍ۔ اَدا لالا، اَصٕل ہا کوٚرُتھ۔ بہٕ ہا تھاوَے تِم پَلو زٕ تہِ چھٔلِتھ۔ ژےٚ کیٛازِ بوٚرُتھ غم؟ اَہنہِ کوٗری ووٚن مےٚ زُو، مےٚ وَن تہٕ وۄنۍ ژٕ أمِس ویٚسہِ نِش گٔیَکھ۔ یِمو کَتہِ چھِ أنمٕژ یہِ مِٹھٲے تہٕ أنمٕژ کۭتِس چھَکھ؟ ہتا لالا، تِمو کیٛاہ کوٚر کیٛاہ نہٕ کوٚر، اَسہِ نہ چھُنہٕ تور سَزُن۔ اَسہِ یُتُے طاقت آسہِ، أسۍ ہا کَرو تیُتُے۔ دَپان ہا لالا، پرٛانٮ۪ن ہُنٛد وَنُن چھُ، یوٗتاہ وُڑُن آسہِ، تیُتُے ہا گژھِ زنٛگہٕ ترٛاوٕنۍ۔ اَسہِ کیٛاہ اوس سَنُن باقیَن؟ ہتے کوٗرۍ، وۄنۍ دوٚپمَے زُو یِمَن مٔدرٮ۪ن تہٕ میٖٹھٮ۪ن کلام۔ چٲنۍ کلام ہا چھِ واریاہ اَصٕل، واریاہ پَسنٛد چھِ مےٚ یِم چٲنۍ کلام، مگر کوٗرۍ، اَتھ ہا چھُ واریاہ پٮ۪وان سونٛچ سمجھ کَرُن، کیٛازِ تٔمِس تہِ چھِ رِشتہٕ دار گرٕ دار، تٔمِس تہِ گٔژھ نہٕ بِچارَس وۄنۍ پام لَگٕنۍ کِہیٖنۍ، کیٛازِ تٔمِس اگر کُنہِ جایہِ پارٕ آو، سُہ آو اَسہِ۔ تٔمِس گوٚژھ نہٕ بِچارَس پگاہ عزت وَسُن دانہٕ منٛز کِہیٖنۍ۔ تَوَے چھُس سونٛچان، باقٕے نہٕ کوٗرۍ کِہیٖنۍ۔ باقٕے چھَکھ ژٕ وَنان کوٗرۍ واریاہ اَصٕل، واریاہ چھَکھ ژٕ سونٛچ سَمٕجھ واجِنۍ کوٗر۔ بہٕ چھُس دَپان، بہٕ کوٗتاہ شُکُر کَرٕ تَس خۄداوندِ کریٖمَس کُن، یِژھ کوٗر دِژٕن مےٚ۔ اَدٕ لالا، ما ہےٚ ژٕ ٹینشن، سُہ ہا گژھو نا أسۍ مِٹھاے وٲلِس نِش، پتہٕ وٕچھو تٔتی صاف کۄس چھےٚ تہٕ یہِ کۄس چھےٚ خراب۔ ووٚنمَے، نیرِ کَرِ پَنٕنۍ کٲم۔ ہتے وُنہِ ہے چھِ ژےٚ مول زِندٕ، ژٕ ما ہیٚیہِ ٹینشن کٕہٕنۍ، نیر کر پَنٕنۍ کٲم۔ اہن لالا، تی ہا کر۔ خبر پاور آوا؟ آ، پاور تہِ آو لالا، بہٕ ژھٕنے بَتہٕ رٔنِتھ۔ ہتے کوٗر، ما گژھا سونٛچس۔ ژےٚ چھُے مول زِندٕ۔ اِنشاءاللہ وٕچھ ژٕ، چون عزت تہِ گژھِ نہٕ پتھ۔ بیٚیہِ چھُ سُہ عرفان صٲب حظ چھُ واریاہ عزتہٕ وول، کیازِ تٔمِس حظ چھِ دوس 10، تِمن نِش گژھِ نہٕ عزت گِرُن کینٛہہ۔ ژٕ کیازِ چھکھ بامبران؟ چون خاندر ہے کر بہٕ دُم دام سان، ژٕ کیازِ چھکھ بامبران؟ یِمے چھِ لالا، تہِ تہِ حظ چھُ پوٚز چٲنۍ کتھ، مگر اسہِ تہِ ما چھُ تیوٗت زیٹھُن؟ ہتے پُشراو خۄدایس، خۄدایس چھُ گژھنہٕ گٔژھِتھ۔ ژٕ کیازِ چھکھ یِم غم بران کوٗر؟ خۄداے دیُت یوٚتام تار، ییٚمہِ یوکُن تہِ دی اِنشاءاللہ۔ لالا۔ کیازِ کوٗری؟ ژےٚ ما نیٚبرٕ کنہِ موٹر تھوٚومُت یَلَے؟ ہے ہنہِ کوٗری، ہتے شاید ہا چھُ مےٚ یَلَے روٗدمُت۔ یہِ کر تہٕ بنٛد، آب چھُ پٮ۪وان سورُے ٹینکی ہُنٛد ؤسۍ۔ ہے کینٛہہ نہ چھُنہٕ پرواے، بہٕ کرٕ۔ پٮ۪ٹھٕ چھُنہٕ آب تہِ کھسان کِہیٖنۍ۔ کینٛہہ چھُنہٕ پرواے، بہٕ کرٕ بنٛد۔ تُلہٕ۔